السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید سٲری دوست آسن ٹھیٖک۔ تہٕ دوستو، اکھ ویڈیو کلپ چھِ زبردست گژھان سوشل میڈیاہس پٮ۪ٹھ وائرل، یتھ منٛز یِوان چھِ نظرِ پاکستانُک بیٹسمین محمد رضوان، یُس زن یِوان چھِ نظرِ کشمیٖرس منٛز۔ لُکھ ونان، یہِ چھِ کٕنان کشمیٖرس منٛز چاے۔ کیٛاہ یہِ چھا پوٚز کِنہٕ نہ؟ ویڈیو کلپ کرٕ بہٕ تۄہہِ برٛونٛہہ کنہِ شو تہِ۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، راتھ گیُنٛد تٔمۍ ہندوستانس سۭتۍ میچ، سُہ کپٲرۍ آو راتھ منٛز کشمیٖر تہٕ لوٚگ چاے کٕننہِ۔ یہِ چھِ اصلی تٔمۍ سُنٛد ڈبل رول۔ ویڈیو کلپ ہاونہٕ برونٛٹھ چھُ تۄہہِ یِہوٚے گُزٲرِش، بٲے سٕنٛز یوٗٹیوب چینل چھِ کرٕنۍ سبسکرایب، یعنی 50,000 سبسکرایب گژھن کمپلیٖٹ گژھٕنۍ۔ کینٛہہ سبسکرایب چھِ وٕنہِ کم، تہٕ فیس بُک پیج کرُن فالو۔ چلو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖنس پٮ۪ٹھ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ اتھ مُتعلق مزید کتھ۔ رضوان بھائی۔ السلام علیکم۔ ٹھٔہرِتھ کیٛاہ چھُ باسان؟ کیٛاہ سا چاے سا کِنہٕ؟ بس اصل اصل۔ بابر تہِ أنۍ زِ سۭتۍ۔ بابر ہا تھوٚومُت گرِ۔ تۄہہِ وٕچھِو یہِ ویڈیو کلپ یُس زن کشمیٖر پٮ۪ٹھ آے، اتھ منٛز یِوان نظرِ پاکستانُک بیٹسمین محمد رضوان۔ اصلی چھُنہٕ یہِ محمد رضوان کینٛہہ، یہِ چھُ تٔمۍ سُنٛد ڈبل رول، یُس ہم شکل چھُ محمد رضوانس، سیم چھِ یِم برابر۔ پاکستانُک محمد رضوان چھُ گِنٛدان کرکٹ تہٕ یہِ چھُ کٕنان چاے کشمیٖرس منٛز۔ اتہِ چھِ اَسہِ دوٗرے لگان پتہ، پرٛٮ۪تھ کٲنٛسہِ انسانس چھُ آسان ڈبل رول۔ مےٚ تہِ آسہِ کانٛہہ ڈبل رول، اگر تۄہہِ آسیو پَے سُہ کتہِ چھُ یار، سُہ گٲرِن جلدی، مےٚ تہِ ہٲیِن میون ڈبل رول کتہِ چھُ۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب، فیس بُک پیج تہِ فالو۔ وۄنۍ دِیِو بٲیِس اجازت۔ خدا حافظ۔